خۄدا ییٚلہِ وۄنۍ دَپان یہِ قوم بدلیو نہٕ وۄنۍ کینٛہہ، وۄنۍ چھُ اللہ تعالیٰ دَپان یِمن، وۄنۍ پیٲرِو تُہۍ۔ وۄنۍ چھُ خۄداے اِرادٕ کران کَمیُک؟ عذابُک۔ ییٚلہِ رب امہِ عذابُک چھُ کران وۄنۍ اِرادٕ، اللہ تعالیٰ دَپان، اب اس عذاب کو میرے سوا کوئی نہیں ٹال سکتا۔ وۄنۍ ہیٚکہِ نہٕ اتھ عذابس بچٲوِتھ، کیازِ یہِ عذاب کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اس لیے کٔرِو اللہ تعالیٰ ہس کُن رجوع، رب کائناتس مٔنٛگِو معٲفی، دَپُس، خۄدایا، اَسہِ چھِ گۄناہ گٔمٕتۍ، از دِ سانٮ۪ن گۄناہن معٲفی، از کر سانٮ۪ن گۄناہن مغفرت۔ کۭتیاہ وٕنکٮ۪ن تُہۍ وٕچھِو، کۭتیاہ موٗدۍ راجوری اندر تہِ، کۭتیاہ گٔے بِچٲرۍ اتھ سہلاب چہِ زدس منٛز۔ راتھ اوترٕ اوسُس بہٕ بوزان، 28 تام ووت سکور، یِم زن اتھ منٛز موٗدۍ۔ وجہ چھُ یِہوٚے کہِ ییٚلہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب چھُ یِوان، یہِ چھُنہٕ پتہٕ وٕچھان کینٛہہ۔ ژٕ بناو تہٕ پتہٕ امہِ کھۄتہٕ تہِ کنہٕ کرٛیٖٹھ، ژٕ بناو تہٕ پتہٕ امہِ کھۄتہٕ تہِ عٲلی شان مکان، اے نہیں چلتا۔ ژٕ تھاو تہٕ امہِ کھۄتہٕ تہِ پتہٕ بنٛڈ، پتہٕ چھُنہٕ گیج پیج چلان۔ نہ، نہ، تتہِ چھُنہٕ پتہٕ گیج، ہے، وُنہِ چھُ یوٚتُے تام، وُنہِ چھُ یوٚتُے تام۔ رب دپان، یہ آپ کی نظر میں ہے، جب مجھے لانا ہوگا، تتہِ چھُنہٕ پتہٕ فِکرے تران۔ 2014 منٛز تُلان پتہٕ فِکرِ آو کپٲرۍ، تتہِ وُچھ نا پتہٕ گیج تہٕ پیج کپٲرۍ چھُ۔ ایسا نہیں ہوتا ہے، بلکہ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ ژےٚ مہلت۔ رب چھُے دپان، وُنہِ چھُسے بہٕ ژےٚ تھوڑا مہلت دِوان، تو سدھر جا، اللہ کی بارگاہ میں آ، نمازوں کی پابندی کر، حلال رزق کھا اور اپنے بچوں کو اچھی تربیت دے دے۔ بس یِہوٚے مشن اوس اولیاء کاملین۔ یِہوٚے مشن۔ تِم آے یور صرف امہِ غرضہٕ خٲطرٕ، تاکہ یِم کرن یہِ بے حیٲیی کرٕنۍ ختم۔ یُس زن ییٚتہِ چلان اوس، مثال، وٕنکٮ۪ن تہِ چھِ أڑۍ حضرات ونان، ماہِ صفرس منٛز مسا کٔرِو خانٛدرٕے۔ چھِنہ، چھا گژھان ماہِ صفرس منٛز تمہِ آیہِ خانٛدر؟ وازس ونکھ، سُہ دپی، بہٕ چھُسے یتھ رٮ۪تس بِہتھٕے۔ کیٛاہ اوس دٔلیٖل؟ ماہِ صفر چھُ یِنہٕ وول، اتھ منٛز کیٛاہ چھُ؟ خانٛدرٕے چھُنہٕ کران۔ کیٛاہ اوس دٔلیٖل؟ یہِ کیٛاہ وجہ؟ ماہِ صفرس منٛز چھُکھ نہٕ ژٕ خانٛدرٕے کران، کیٛاہ وجہ؟ یِہوٚے چھِ برہمنت، یِہوٚے چھِ غلط کنسپٹ أکِس انسانس، غلط خیال چھُ أکِس انسانس۔ یِمو نہٕ ماہِ صفرس منٛز خانٛدرٕے کوٚر، پتہٕ کوٚر تِمو ماہِ ربیع الاولس منٛز۔ پتہٕ تِمن خانٛدرن تہِ گوٚو، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، یِمو ماہِ ربیع الاولس منٛز خانٛدر کوٚر، تِمن تہِ گوٚو طلاق۔ پتہٕ تیٚلہِ چھا اَمیُک مطلب ماہِ ربیع الاول چھُ خراب رٮ۪تھ؟ تیٚلہِ چھا اَمیُک مطلب ماہِ ربیع الاول چھُ خراب رٮ۪تھ؟ اتھ منٛز گوٚو طلاق بچی، اتھ منٛز ژٔج خاندارِنۍ لڑکس۔ وُنہِ تہِ چھُ کٲشرٮ۪ن منٛز یہِ برہمن کلچر بِہِتھ۔ یِم چھِ دپان، ماہِ صفرس منٛز مسا کٔرِو خانٛدرٕے۔ حالانکہ منع کوٚر رسول کریمو۔ اکثر چھِ وٕنکٮ۪ن یِوان وننہٕ، اگر کٲنٛسہِ شُگر درٛاو، أمِس چھُ ونان ڈاکٹر، مٲلِس ما اوسُے شُگر؟ منع کوٚر نبی تاجدارن۔ فرمووُکھ، بٮ۪مٲرۍ چھنہٕ اکھ أکِس منٛز اژان کینٛہہ۔ یہ چھنہٕ تبدیل، یہ چھنہٕ اکھ أکِس منٛز کران۔ یہ سائنس کہتا ہے، لیکن رسول اللہ صلی اللہ علیہ وسلم نے اس کی مخالفت کر دی ہے۔ اسہِ چھُنہٕ یقیٖن اتھ چیٖزس پٮ۪ٹھ، أسۍ چھِ سائنس پٮ۪ٹھ وٕنکٮ۪ن یقیٖن کران، قرآنس پٮ۪ٹھ چھُنہٕ یقیٖن، حدیثن پٮ۪ٹھ چھُنہٕ یقیٖن، اسلامس پٮ۪ٹھ چھُنہٕ اسہِ یقیٖن۔ أسۍ چھِ وٕچھان کٲنٛسہِ کٔرۍ انگریز وٲڈ جورا، أسۍ چھِ دپان یِہوٚے چھُ سورُے۔ ہتا ژٕ وٕچھ عربی کیٛاہ چھُ، نبی تاجدار علیہ الصلوۃ والسلام کیٛاہ چھُ فرماوان اتھ متعلق کہِ بٮ۪مٲرۍ چھنہٕ اکھ أکِس منٛز اژان کینٛہہ۔ یہِ چھُنہٕ جینٹِک آسان کینٛہہ، یہِ چھُ ساینس ژےٚ ونان۔ رسول اللہ چھُ اتھ مخالفت کران۔ وۄنۍ کٔمۍ سُنٛد مانکھ ژٕ؟ ساینس دان سُنٛدا کِنہٕ رسول اللہ سُنٛد؟ ژےٚ چھُے مانُن نبی پاکن ہُنٛد، حضور علیہ السلام۔ ژےٚ چھُے ونان ڈاکٹر، ہے فلٲنۍ چھُ شُگر، ژےٚ چھُے مٲلِس اوسمُت شُگر، ژےٚ تہِ چھُے شُگر۔ ایسا کیا ہے؟ یہِ چھِ تبدیٖل۔ یِتھ کٔنۍ اللہ تعالیٰ ہن ہُمِس منٛز یہِ تکلیٖف ترٛوو، تِتھَے کٔنۍ ترٛوو ربِ کائناتن ییٚمِس منٛز یہِ تکلیٖف۔ تکلیٖف ترٛاوَن وول کُس چھُ؟ تُلَن وول کُس چھُ؟ ذاتِ پاکِ حضرتِ اللہ۔ یہِ چھُنہٕ تران کینٛہہ، یہِ چھُنہٕ اکھ أکۍ سٕنٛدِ سۭتۍ تران۔ نبی پاک علیہ الصلوۃ والسلام ٲسۍ بیٚہوان، تِمو کھیوٚو تِمن سۭتۍ تہِ کوٚر تِمو طعام، یِمن لال ٲس وسان، یِم زن میٚنٛدۍ لد ٲسۍ، تِمن نِش بیٖٹھۍ پانہٕ جناب محمد رسول اللہ۔ اکھتُے کوٚرُکھ تناوُل تہِ تِمن سۭتۍ۔ گوٚو نبی تاجدار علیہ الصلوۃ والسلامن کٔڑۍ امہِ کنسپٹ نِش أسۍ نٮ۪بر۔ اسہِ تھووُن اکھ ویژن اکھ، اسہِ تھٲوٕن اکھ دلیٖل اکھ، اسہِ دیُتُن اکھ سُہ مثبت سونچ اکھ۔ أسۍ چھِ وٕنکیٚن کٲنٛسہِ اگر کانٛہہ تکلیٖف آسہِ، پتہٕ اگر تٔمۍ تتھ منٛز ترٛیش چیٚیہِ، أسۍ چھِ دپان، اتھ منٛز ما چھےٚ کینٛہہ، اتھ منٛز چھےٚ یہِ، یہِ چھُے بٮ۪مار، یہِ چھُے تکلیٖف لد۔ یہ ہماری ایمان کی قوت ہے۔ اتھ منٛز چھِ أسۍ سٲری، یُتھ نہٕ ژٕ ونکھ، اتھ منٛز چھُ کانٛہہ۔ معزز سامعین، نوجوان ساتھیو، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شُکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ بیٚیہِ اکہِ لٹہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وعلیٰ آلہ وصحبہ وسلمن پٮ۪ٹھ۔ یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتہِ جمع سپدے۔ تہٕ چوٗنٛکہِ ماہِ صفر المظفر چھُ چلان، امہِ ماہِ صفر المظفرُک چھُ از دوٚیِم جمعہ۔ اللہ تعالیٰ دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ چوٗنٛکہِ از چھِ حالات بڑٕ پیچیدٕ وٕنکٮ۪ن کِس دورس اندر تہٕ وٕنکٮ۪ن چلان۔ سُہ گوٚو یہِ کہِ واریاہ زیادٕ نۄقصان سپدیو امہِ اللہ تعالیٰ سٕنٛدِ عذابہٕ سۭتۍ، یُس زن ربِ کائناتن نٲزِل کوٚر۔ اللہ تعالیٰ ہس کُن کرو یِہوٚے دعا، ربا، امہِ عذابہٕ نِش دِ نجات۔ لیکن بہٕ چھُس تۄہہِ بارہا یِہوٚے نصیحت کران، گۄڈٕ پانس تہٕ پتہٕ تۄہہِ۔ سُہ گوٚو یہِ کہِ اللہ تعالیٰ ہس کُن جُڑتو، پروردگار عالمینس کُن کٔرتو رجوع، قرآن مجیدُک کٔرتو تلاوت، صبحٲے ؤتھتو سُلہِ، پنُن عیال تہِ کٔرتھون بیدار، پانہٕ تہِ گٔژھِو بیدار۔ دٮ۪و اللہ تعالیٰ اسہِ امہِ عذابہٕ نِش دی نجات۔ کیازِ ییٚلہِ تہِ کانٛہہ قوم گمراہ چھُ سپدان، ییٚلہِ تہِ کُنہِ قومس منٛز بے حیٲیی عام چھِ گژھان، عروجس پٮ۪ٹھ چھِ واتان، یا ننگہٕ ناچ، میوٗزک، موسیقی، یِم سٲری چیٖز چھِ علامتِ قیامت۔ ییٚلہِ یِم چیٖز عام گژھن تہٕ تیٚلہِ تھٲیِو تُہۍ توقع اللہ تعالیٰ سٕنٛدِ عذابُک۔ یہِ عذاب چھُ مُختٔلِف طریٖقو یِوان۔ گاہے یِیہِ بٮ۪مارِ ہٕنٛز شکلہِ اندر، گاہے یِیہِ طوٗفان چہِ شکلہِ اندر، گاہے یِیہِ سیلاب چہِ شکلہِ اندر۔ یِم چھِ عذاب اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ کیازِ رۄب دپان، آپ یہ مجھ سے نہ پوچھو، یہِ مہٕ پرٛژھِو تُہۍ مےٚ کینٛہہ، یہِ پرٛژھِو تُہۍ پننِس پانس پانے۔ تُہۍ کیٛاہ چھِو مےٚ نِش سوزان تہٕ بہٕ کیٛاہ چھُسو تۄہہِ یورٕ دِوان؟ یہِ چھِ تیٚلہِ تہِ اللہ تعالیٰ سٕنٛز مہربٲنی، رۄب چھُ اَسہِ کھیٛاوناوان تہٕ چاوناوان۔ حالانکہِ قرآن مجیدس منٛز چھُ اللہ تعالیٰ واضح فرماوان، "ان اللہ لا یغیر ما بقوم"۔ خدا دپان، بہٕ چھُس نہٕ تمہِ قومٕچ حالت توٚتام بدلاوان کینٛہہ۔ قرآن۔ اللہ تعالیٰ دپان، بہٕ چھُس نہٕ تمہِ قومٕچ حالت توٚتام بدلاوان کینٛہہ۔ کوٚتامتھ؟ "حتیٰ یغیروا ما بانفسہم"، یوٚتام نہٕ سُہ قوم پنٕنۍ حالت پانے بدلاوِ۔ تو بدلنا ہم کو ہے، تبدیل ہم کو ہونا ہے، چینج ہم کو ہونا ہے۔ سوٗد کھیوٚن چھُ ترٛاوُن اَسہِ، اَپُز وَنُن چھُ ترٛاوُن اَسہِ، حرام کھیوٚن چھُ ترٛاوُن اَسہِ، بے حیٲیی کرٕنۍ چھِ ترٛاوٕنۍ اَسہِ، صبحٲے سُلہِ وۄتھُن چھُ اَسہِ، نماز فجر باجماعت ہمیں پڑھنی ہے۔ اللہ کہتا ہے، آپ تبدیل ہو جاؤ، میں حالت خود بخود تبدیل کر دوں گا۔ تبدیل کر بہٕ پانے نظام، چینج کر بہٕ پانے نظام، بدلاو بہٕ پانے، لیکن جب تم بدلو گے، جب تم اپنی حالت کو بدلاؤ گے۔ أسۍ چھِنہٕ بدلنہٕ خٲطرٕ تیارٕے۔ مٔشیٖدن منٛز چھِ کران دعا، کیٛاہ ہو؟ أسۍ چھِنہٕ بدلنہٕ خٲطرٕ تیارٕے۔ نیاز کرنہٕ سۭتۍ کیٛاہ گژھِ؟ أسۍ چھِنہٕ بدلنہٕ خٲطرٕ تیارٕے۔ گرِ ختمِ شریف پرنہٕ سۭتۍ کیٛاہ گژھِ؟ پہلے ہمیں بدلنا ہے۔ گۄڈٕ چھُ اَسہِ وٕچھُن، بہٕ یُس کماوان چھُس، سا بہٕ حلال طریٖقس پٮ۪ٹھ کماوان کِنہٕ حرام طریٖقس پٮ۪ٹھ؟ اگر حرام ہے تو چھوڑ دو، اگر حلال ہے اس میں محنت کرو۔ یہ اپنے آپ کو آپ کو دیکھنا ہے، مجھے دیکھنا ہے، آپ کو دیکھنا ہے، سب لوگوں کو دیکھنا ہے۔ گوٚو اللہ تعالیٰ فرماوان، دپان، ییٚلہِ کُنہِ قومس بدلُن چھُ آسان، ییٚلہِ سُہ بدلاوان چھُ پنُن وۄتھُن، پنُن بِہُن، پنُن کردار، پنُن اصل چیٖز، فرمووُکھ، تمہِ قومٕچ حالت چھُس بہٕ تمہِ برونٛٹھٕے بدلاوان۔ ییٚلہِ نہٕ یہِ بدلہِ، ییٚلہِ نہٕ قوم بدلہِ کینٛہہ، اللہ تعالیٰ کرن بیان أتھۍ آیتس منٛز، أتھۍ سورس منٛز فرماوان، وَإِذَا أَرَادَ اللَّهُ بِقَوْمٍ سُوءًا فَلَا مَرَدَّ لَهُ۔ دپان، ییٚلہِ بہٕ وۄنۍ تتہِ قومس چھُس عذاب اننُک کیٛاہ کران؟ ارادٕ۔ کیٛاہ چھُ کران؟ خدا ییٚلہِ وۄنۍ دپان، یہِ قوم بدلیو نہٕ وۄنۍ کینٛہہ، وۄنۍ چھُ اللہ تعالیٰ دپان یِمن، وۄنۍ پیٲرِو تُہۍ۔ وۄنۍ چھُ خداے ارادٕ کران کمیُک؟ عذابُک۔ ییٚلہِ رب امہِ عذابُک چھُ کران وۄنۍ ارادٕ، اللہ تعالیٰ دپان، اب اس عذاب کو میرے سوا کوئی نہیں ٹال سکتا۔ وۄنۍ ہیٚکہِ نہٕ اتھ عذابس بچٲوِتھ، کیازِ یہِ عذاب کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اس لیے کٔرِو اللہ تعالیٰ ہس کُن رجوع، رب کائناتس مٔنٛگِو معٲفی، دپُس، خدایا، اسہِ چھِ گۄناہ گٔمٕتۍ، از دِ سانٮ۪ن گۄناہن معٲفی، از کر سانٮ۪ن گۄناہن مغفرت۔ کۭتیاہ وٕنکٮ۪ن تُہۍ وٕچھِو، کۭتیاہ موٗدۍ راجوری اندر تہِ، کۭتیاہ گٔے بِچٲرۍ اتھ سہلاب چہِ زدس منٛز۔ راتھ اوترٕ اوسُس بہٕ بوزان، 28 تام ووت سکور، یِم زن اتھ منٛز موٗدۍ۔ وجہ چھُ یِہوٚے کہِ ییٚلہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب چھُ یِوان، یہِ چھُنہٕ پتہٕ وٕچھان کینٛہہ۔ ژٕ بناو تہٕ پتہٕ امہِ کھۄتہٕ تہِ کنہٕ کرٛیٖٹھ، ژٕ بناو تہٕ پتہٕ امہِ کھۄتہٕ تہِ عٲلی شان مکان، اے نہیں چلتا۔ ژٕ تھاو تہٕ امہِ کھۄتہٕ تہِ پتہٕ بنٛڈ، پتہٕ چھُنہٕ گیج پیج چلان۔ نہ، نہ، تتہِ چھُنہٕ پتہٕ گیج، ہے، وُنہِ چھُ یوٚتُے تام، وُنہِ چھُ یوٚتُے تام۔ رب دپان، یہ آپ کی نظر میں ہے، جب مجھے لانا ہوگا، تتہِ چھُنہٕ پتہٕ فِکرے تران۔ 2014 منٛز تُلان پتہٕ فِکرِ آو کپٲرۍ، تتہِ وُچھ ما پتہٕ گیج تہٕ پیج کپٲرۍ چھُ۔ ایسا نہیں ہوتا ہے، بلکہ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ ژےٚ مہلت۔ رب چھُے دپان، وُنہِ چھُسے بہٕ ژےٚ تھوڑا مہلت دِوان، تو سدھر جا، اللہ کی بارگاہ میں آ، نمازوں کی پابندی کر، حلال رزق کھا اور اپنے بچوں کو اچھی تربیت دے دے۔ بس یِہوٚے مشن اوس اولیاء کاملین۔ یِہوٚے مشن۔ تِم آے یور صرف امہِ غرضہٕ خٲطرٕ، تاکہ یِم کرن یہِ بے حیٲیی کرٕنۍ ختم۔ یُس زن ییٚتہِ چلان اوس، مثال، وٕنکٮ۪ن تہِ چھِ أڑۍ حضرات ونان، ماہِ صفرس منٛز مسا کٔرِو خانٛدرٕے۔ چھِنہ، چھا گژھان ماہِ صفرس منٛز تمہِ آیہِ خانٛدر؟ وازس ونکھ، سُہ دپی، بہٕ چھُسے یتھ رٮ۪تس بِہتھٕے۔ کیٛاہ اوس دٔلیٖل؟ ماہِ صفر چھُ یِنہٕ وول، اتھ منٛز کیٛاہ چھُ؟ خانٛدرٕے چھُنہٕ کران۔ کیٛاہ اوس دٔلیٖل؟ یہِ کیٛاہ وجہ؟ ماہِ صفرس منٛز چھُکھ نہٕ ژٕ خانٛدرٕے کران، کیٛاہ وجہ؟ یِہوٚے چھِ برہمنت، یِہوٚے چھِ غلط کنسپٹ أکِس انسانس، غلط خیال چھُ أکِس انسانس۔ یِمو نہٕ ماہِ صفرس منٛز خانٛدرٕے کوٚر، پتہٕ کوٚر تِمو ماہِ ربیع الاولس منٛز۔ پتہٕ تِمن خانٛدرن تہِ گوٚو، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، یِمو ماہِ ربیع الاولس منٛز خانٛدر کوٚر، تِمن تہِ گوٚو طلاق۔ پتہٕ تیٚلہِ چھا اَمیُک مطلب ماہِ ربیع الاول چھُ خراب رٮ۪تھ؟ تیٚلہِ چھا اَمیُک مطلب ماہِ ربیع الاول چھُ خراب رٮ۪تھ؟ اتھ منٛز گوٚو طلاق بچی، اتھ منٛز ژٔج خاندارِنۍ لڑکس۔ وُنہِ تہِ چھُ کٲشرٮ۪ن منٛز یہِ برہمن کلچر بِہِتھ۔ یِم چھِ دپان، ماہِ صفرس منٛز مسا کٔرِو خانٛدرٕے۔ حالانکہ منع کوٚر رسول کریمو۔ اکثر چھِ وٕنکٮ۪ن یِوان وننہٕ، اگر کٲنٛسہِ شُگر درٛاو، أمِس چھُ ونان ڈاکٹر، مٲلِس ما اوسُے شُگر؟ منع کوٚر نبی تاجدارن۔ فرمووُکھ، بٮ۪مٲرۍ چھنہٕ اکھ أکِس منٛز اژان کینٛہہ۔ یہ چھنہٕ تبدیل، یہ چھنہٕ اکھ أکِس منٛز کران۔ یہ سائنس کہتا ہے، لیکن رسول اللہ صلی اللہ علیہ وسلم نے اس کی مخالفت کر دی ہے۔ اسہِ چھُنہٕ یقین اتھ چیٖزس پٮ۪ٹھ، أسۍ چھِ سائنس پٮ۪ٹھ وٕنکٮ۪ن یقین کران، قرآنس پٮ۪ٹھ چھُنہٕ یقین، حدیثن پٮ۪ٹھ چھُنہٕ یقین، اسلامس پٮ۪ٹھ چھُنہٕ اسہِ یقین۔ أسۍ چھِ وٕچھان کٲنٛسہِ کٔرۍ انگریز وٲڈ جورا، أسۍ چھِ دپان یِہوٚے چھُ سورُے۔ ہتا ژٕ وٕچھ عربی کیٛاہ چھُ، نبی تاجدار علیہ الصلوۃ والسلام کیٛاہ چھُ فرماوان اتھ متعلق کہ بٮ۪مٲرۍ چھنہٕ اکھ أکِس منٛز اژان کینٛہہ۔ یہِ چھُنہٕ جینٹِک آسان کینٛہہ، یہِ چھُ ساینس ژےٚ ونان۔ رسول اللہ چھُ اتھ مخالفت کران۔ وۄنۍ کٔمۍ سُنٛد مانکھ ژٕ؟ ساینس دان سُنٛدا کِنہٕ رسول اللہ سُنٛد؟ ژےٚ چھُے مانُن نبی پاکن ہُنٛد، حضور علیہ السلام۔ ژےٚ چھُے ونان ڈاکٹر، ہے فلٲنۍ چھُ شُگر، ژےٚ چھُے مٲلِس اوسمُت شُگر، ژےٚ تہِ چھُے شُگر۔ ایسا کیا ہے؟ یہِ چھِ تبدیٖل۔ یِتھ کٔنۍ اللہ تعالیٰ ہن ہُمِس منٛز یہِ تکلیٖف ترٛوو، تِتھَے کٔنۍ ترٛوو رۄبِ کایناتن ییٚمِس منٛز یہِ تکلیٖف۔ تکلیٖف ترٛاوَن وول کُس چھُ؟ تُلَن وول کُس چھُ؟ ذاتِ پاکِ حضرتِ اللہ۔ یہِ چھُنہٕ تران کینٛہہ، یہِ چھُنہٕ اکھ أکۍ سٕنٛدِ سۭتۍ تران۔ نبی پاک علیہ الصلوۃ والسلام ٲسۍ بیٚہوان، تِمو کھیوٚو تِمن سۭتۍ تہِ کوٚر تِمو طعام، یِمن لال ٲس وسان، یِم زن میٚنٛدۍ لد ٲسۍ، تِمن نِش بیٖٹھۍ پانہٕ جناب محمد رسول اللہ۔ اکھ تہِ کوٚرُکھ تناوُل تہِ تِمن سۭتۍ۔ گوٚو نبی تاجدار علیہ الصلوۃ والسلامن کٔڑۍ امہِ کنسپٹ نِش أسۍ نٮ۪بر۔ اسہِ تھوٚوُن اکھ ویژن اکھ، اسہِ تھٲوٕن اکھ دلیل اکھ، اسہِ دیُتُن اکھ سُہ مثبت سونچ اکھ۔ أسۍ چھِ وٕنکیٚن کٲنٛسہِ اگر کانٛہہ تکلیٖف آسہِ، پتہٕ اگر تٔمۍ تتھ منٛز ترٛیش چیٚیہِ، أسۍ چھِ دَپان، اتھ منٛز ما چھےٚ کینٛہہ، اتھ منٛز چھےٚ یی، یہِ چھُے بٮ۪مار، یہِ چھُے تکلیٖف لد، یہ ہماری ایمان کی قوت ہے۔ اتھ منٛز چھِ أسۍ سٲری، یُتھ نہٕ ژٕ ونکھ اتھ منٛز چھُ کانٛہہ پرٹیکولر کانٛہہ الگ، نہ، اتھ منٛز سارے ہم آ جاتے ہیں۔ تو اتھ چیٖزس کوٚر منع جناب نبی تاجدار۔ خبرِ گٔژھِو بٮ۪مارس، أمِس نِش بِہِو، أمِس ٲسِو ونان، ییٚلہِ خبرِ گٔژھِوُس، أمِس ٲسِو دپان، اسہِ سانہِ خٲطرٕ کر دُعا۔ کیازِ؟ یہِ چھُے آسان پروردگارن پاک کوٚرمُت۔ یُس یہِ بٮ۪مار چھُ آسان، یہِ چھُ آسان خۄدایَن کیٛاہ؟ پاک کوٚرمُت۔ أمِس چھُ آسان گۄناہن رۄبِ کایناتن معٲفی عطا کٔرمٕژ۔ أمِس چھُ رۄبِ کاینات آسان معاف کوٚرمُت۔ اس لیے گٔژھِو أمِس نِش، أمِس ہیٚیِو خبر۔ خبر اوس ہٮ۪وان جناب محمد رسول۔ پتہٕ ٲسِس ونان، سانہِ خٲطرٕ کٔرِو دُعا۔ تو وقت کیو جوانو، عرض اوسُس کران، وٕنکٮ۪ن تہِ چھُ اسہِ منٛز یہِ کنسپٹ، ماہِ صفرس منٛز مہٕ کٔرِو نکاح کینٛہہ، منع کوٚر تاجدار۔ اگر ژٕ امہِ نیتہٕ چھُکھ کران کہِ بہٕ چھُس ماہِ صفرس منٛز امہِ موٗجوٗب نکاح کران کینٛہہ کہِ یہِ چھُ صفرُک رٮ۪تھ، ظٲہرا پیٚیہِ میانہِ أمِس کورِ صفر وٕچھُن، ایسا نہیں ہے، یہ وہ صفر نہیں ہے۔ یتھ منٛز چھُ بزرگانِ دیٖنو اکثر کیٛاہ کوٚرمُت؟ سفر کوٚرمُت کمہِ باپتھ؟ دیٖن پھٔہلاونہٕ باپتھ۔ بلکہ یتھ ہیوٗ رٮ۪تھٕے چھُنہٕ کانٛہہ۔ حضوٗرو فرموو، ییٚلہِ ماہِ صفر چھُ یِوان، اتھ ماہِ صفرس منٛز چھُ پروردگار عالمین تمام آفات و بلیات پانس نِش کھالان۔ وۄنۍ کُس رٮ۪تھ چھُ امہِ بغٲر؟ گوٚو، أسۍ چھِ أتھۍ رٮ۪تس منٛز ونان، یتھ رٮ۪تس منٛز مسا کٔرِو کیٛاہ؟ خاندرٕے۔ اگر ژٕ اتھ بُنیادس پٮ۪ٹھ چھُکھ ونان کہِ اتھ رٮ۪تس منٛز مہٕ کر خاندر کینٛہہ، یہِ چھُ گوٚب رٮ۪تھ، یہِ چھُکھ شرک کران، یہِ چھُکھ گۄناہ کبیرہ کران۔ ہاں، اگر ژٕ یتھ نسبتس منٛز ونکھ، بہٕ کرٕ نہٕ ماہِ صفرس منٛز نکاح امہِ موٗجوٗب کینٛہہ، بہٕ کرٕ ماہِ ربیع الاولس منٛز، کیازِ اتھ منٛز چھُ تولد سپدیومُت جناب محمد رسول اللہ فضیلیت کِس بُنیادس پٮ۪ٹھ، اجر کِس بُنیادس پٮ۪ٹھ۔ ژٕ دپکھ، نہ، بہٕ کرٕ نہٕ بٹوار خاندر کینٛہہ، بہٕ کرٕ جمعہ، کیازِ یہِ چھُ یومِ جمعہ، مسلمانن ہٕنٛز عیٖد۔ اتھ نیتس پٮ۪ٹھ تو تجھے کوئی گناہ، فضیلیت کِس بُنیادس پٮ۪ٹھ۔ نتہٕ اگر ژٕ ونُکھ بوموار چھُ گوٚب، اڑٮ۪ن جاین چھنہٕ بٹوار کڑنٕے نشان۔ بٹوار۔ اڑٮ۪ن جاین چھنہٕ 13ہمہِ نیرنٕے۔ 13 یہِ چھُ تھوٚمُت اڑیو، اڑیو چھُ 12 تھوٚمُت، اڑیو چھُ۔ اس نیت پہ یہ کام کرنا، یہ حرام ہے۔ یہِ چھُ کیٛاہ؟ یہِ چھُ گۄناہ۔ یہِ چھُ گۄناہ کبیران منٛز یِوان۔ اس لیے یتھ ماہِ صفرس منٛز کوٚر بزرگانِ دیٖنو کیٛاہ؟ سفر۔ کمہِ خٲطرٕ؟ دیٖن پھٔہلاونہٕ خٲطرٕ، اسلام پھٔہلاونہٕ خٲطرٕ، قرآن پھٔہلاونہٕ خٲطرٕ، تاکہ لُکن منٛز یۄس یہِ بے حیٲیی، بے روی، غلط کٲوی چھِ، یہِ گژھِ دوٗر، امہِ نِش گژھِ انسان دوٗر۔ اللہ اللہ، وقت کیو میانیو جوانو، اوے چھِ ماہِ صفرس منٛز أسۍ یاد کران اولیاء کاملین۔ یہِ اولیاء ولی یاد کرنُک حکم کٔمۍ دیُت؟ یہِ دیُت پانے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ قرآنِ مجیدس منٛز کرِ کرامت پانے بیان ذاتِ پاکہِ حضرت۔ کمن ہٕنٛز؟ ولین ہٕنٛز کرامت کرِ پروردگارن پانے پننِس قرآنِ مجیدس منٛز بیان۔ اے میانہِ رب، کیازِ، کیٛاہ وجہ؟ دوٚپُن، اللہ تعالیٰ چھُ قرآنِ مجیدس منٛزٕے فرماوان، حضرت مریم علیہ السلام سُنٛد واقعہ، یۄس زن عبادت کران ٲس تتھ کُلِس، تتھ کوٹھرِ منٛز، مگر ییٚلہِ تتھ کوٹھرِ منٛز حضرت زکریا علیٰ نبینا علیہ السلام گوٚو، ربن دوٚپنس، ژٕ کر أتھۍ جایہِ دعا، أتی کری دعا قبول ذاتِ پاکہِ حضرت اللہ۔ فرماوان زکریا علیٰ نبینا علیہ السلام ییٚلہِ بہٕ اتھ کوٹھرِ منٛز ژاس، اتٮ۪تھ ٲس اکھ کُل اکھ، مگر اتھ کُلِس اوس، یہِ اوس ہوٚکھمُت کُل، مگر أتھۍ کُلِس اوس پانے مٮ۪وٕ یِوان نیٖرِتھ، کھٔزٕر یِوان نیٖرِتھ۔ کر اوسُس یِوان؟ دپان، امہِ ساتن اوس نہٕ کھٔزرن ہُنٛد موقعے آسان، لیکن اتھ کُلِس ٲسۍ بنا موسم کے کھجور نکلتے تھے۔ حضرت زکریاہن دوٚپ، یہِ چھُ رب سٕنٛز بٔڑ کرامت، یہِ چھِ حضرت مریم علیہ السلام سٕنٛز بٔڑ کرامت۔ اللہ تعالیٰ ہن چھُس تھوٚد مقام عطا کوٚرمُت، ربن چھُس تھوٚد ویلیو مقام عطا کوٚرمُت۔ گوٚو زکریا علیٰ نبینا علیہ السلام گوٚو تتٮ۪تھ نماز پرنہِ، تتٮ۪تھ گوٚو دعا کرنہِ، ییٚتٮ۪تھ مریم ٲس کیٛاہ کران؟ سُہ اوس پیغمبر۔ مریم چھنہٕ پیغمبر کینٛہہ۔ مریم چھِ خدایہِ سٕنٛز ولیہ، یعنی دوس۔ ولی چھِ ونان کٔمِس؟ دوستس۔ اکھ ؤلیَس چھُ معنی نیران فیروض اللغاتس اندر مددگار تہِ۔ ؤلیَس چھُ نیران مددگار تہِ معنی۔ ؤلیَس چھُ نیران دوست تہِ معنی۔ گوٚو مریم رضی اللہ تعالیٰ عنہا ٲس عبادت کران۔ مریم ٲس نہٕ پانہٕ پیغمبر کینٛہہ۔ مریم کیٛاہ ٲس؟ ولیہ، یعنی دوست۔ کٔمۍ سٕنٛز؟ خدایہِ سٕنٛز۔ زکریا چھُ پیغمبر۔ گوٚو پیغمبر چھُ اعلیٰ۔ کیٛاہ چھُ؟ ولی چھُ پیغمبر سٕنٛدِ کھۄتہٕ کم۔ بہٕ کرٕ تۄہہِ امہِ برونٛٹھ گُزٲرِش، پٔتمہِ جمعہ تہِ گٔے یِم ییٚتہِ کِسٕے بٮ۪مارس خٲطرٕ یُس تۄہہِ پننِس علاقس اندر بٮ۪مار چھُ، واریاہ پونٛسن ہٕنٛز ضروٗرت چھِ۔ مےٚ دوٚپ گۄڈَے وٕنکٮ۪ن تۄہہِ یتھ سماجس اندر چھِ واریاہ تِم بٮ۪مار یِم نہٕ ایفٲرڈ چھِ ہٮ۪کان کٔرِتھ، أسۍ کرہون یہِ بٮ۪مار ٹھیٖک، مگر طاقت چھُکھ نہٕ کینٛہہ۔ لیکن أسۍ چھِ خداین صاحبِ استطاعت بنٲومٕتۍ۔ اسہِ چھُ خداین دیُتمُت، ربن سوٗزمُت۔ ربس چھُ تۄہہِ پٮ۪ٹھ نظر، مالدارن پٮ۪ٹھ، اغنیان پٮ۪ٹھ چھُ خدایس نظر۔ وٕنکٮ۪ن تہِ چھُ خدایس تۄہہِ پٮ۪ٹھ نظر، کٔمِس کوتاہ مال چھُ۔ اس لیے اگر تُہۍ پنُن بھرپوٗر تعاوُن أمِس بٮ۪مارس کٔرِو، دٮ۪و أمِس کرِ اللہ تعالیٰ شفا۔ اگر یہِ پتہٕ نماز پرِ، قرآن پرِ، تلاوت کرِ، تمیُک ثواب میلوٕ تۄہہِ تہِ۔ کیازِ؟ تُہنٛدِ پونٛسہٕ سۭتۍ میلے أمِس کیٛاہ؟ زندگی۔ أسۍ چھِ خرچاوان بچن پٮ۪ٹھ دۄہس 500 رۄپیہِ لیزن، چاکلیٹن، بسکیٹن پٮ۪ٹھ، لیکن یہِ چھُ مسجد، یعنی یُس تُہۍ مسجد ٲسِو ترٛاوان، تَمہِ بدلہٕ چھُ آز أمسٕے بٮ۪مارس، پٔتمہِ جمعہ تہِ کوٚروٕ تۄہہِ أمسٕے بٮ۪مارٕ سٕنٛدِ خٲطرٕ بھرپوٗر محنت کٔرۍ، بھرپوٗر تعاوُن کٔرِوُس فی سبیل اللہ۔ کیازِ اَتہِ چھُنہٕ 2000، 4000 تہٕ 5000 سۭتۍ اَندان کینٛہہ۔ اگر أسۍ سٲری 700 رۄپیہِ کَڑو، 700 رۄپیہِ تہِ چھُ واریاہ بوٚڑ رقم سَمہِ ہیٚرِ پٮ۪ٹھ بۄن تام، مگر ییٚلہِ أسۍ دِمو، 700 رۄپیہِ چھُنہٕ کانٛہہ بوٚڑ رقم کینٛہہ۔ تُہۍ کٔرِو نیت انشاءاللہ یِہوٚے کہِ بہٕ چھُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِوان۔ مےٚ کوٚر تۄہہِ پٔتمہِ جمعہ تہِ عرض کہِ ییٚلہِ تِم شخص ترٛےٚ تَتھ غارس منٛز پھسے، پتہٕ ووٚن تِمو، دوٚپُکھ، "اَسہِ ما چھِ نیکی کانٛہہ کٔرمٕژ دُنیاہَس منٛز؟ سۄے نیکی أنۍتو اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز کیٛاہ وسیٖلہٕ دٮ۪و، أسۍ گژھہاو ییٚمہِ غارٕ منٛزٕ آزاد۔" تَتھ منٛز کوٚر تِمو ترٛیٚیو پنٕنۍ پنٕنۍ نیکی پانے بیان، یُس تۄہہِ پٔتمہِ جمعہ بوٗزوٕ۔ تہٕ لیکن از تہِ دِیِو تُہۍ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز، دٮ۪و اللہ تعالیٰ تُہنٛز یِہوٚے نیکی کرِ قبوٗل پروردگار، کیازِ رۄب چھُ بہانہٕ ژھانڈان، تٔمِس چھُنہٕ عبادتن ہُنٛد انبار آسان ضروٗرت۔ ہاں، اَسہِ چھِ کرٕنۍ، مگر رۄب چھُ دَپان، مےٚ چھُ بہانہٕ تُہُنٛد ضروٗرت۔ کانٛہہ اگر نیٚبرٕ کنہِ کنہِ پھوٚلُے ڈالہِ، دَپہِ، اَمہِ سۭتۍ گژھِ نہٕ لُکن کیٛاہ واتُن، ایٖزا واتُن۔ بعض اوقات چھُ خدایس یِہوٚے عمل یِوان پسنٛد، بعض اوقات چھُ اللہ تعالیٰ ہس یِہوٚے عمل یِوان پسنٛد۔ تو اس لیے لۄکچہِ لۄکچہِ عملہٕ مہٕ کٔرِو ترٛاونہِ، مہٕ ترٛٲیِو تُہۍ کینٛہہ۔ یِم چھِ واریاہ بوٚڑ ثواب آسان یِمن اللہ تعالیٰ سٕنٛدٮ۪ن بارگاہن اندر۔ تہٕ اس لیے أمِس کٔرِو بھرپوٗر تعاوُن، بھرپوٗر مدد، دٮ۪و اللہ تعالیٰ سٲنِس نارس کرِ گُلزار۔ تہٕ بہرحال عرض اوسُس بہٕ کران، اولیاءن ہُنٛد ذِکِر چھُ کوٚرمُت پانے کٔمۍ؟ خداین۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ اللہ تعالیٰ دپان، یِم چھِ میٲنۍ پاک باز تِم، یِمن نہٕ کانٛہہ خوف چھُ کینٛہہ، نہ چھُ یِمن دُنیاہس منٛز کانٛہہ خوف، نہ چھُ یِمن ٲخرتس منٛز کانٛہہ خوف۔ یہِ ژھٕنۍزیو تُہۍ دٮ۪ماغ منٛز نٮ۪بر کٔڑِتھ۔ یِمن چھُنہٕ کانٛہہ ڈر، کانٛہہ یِمن مانہِ، ٹھیٖک، مانٮ۪کھ نہٕ کینٛہہ، ٹھیٖک، یِمن چھنہٕ پریشٲنی۔ یہِ چھُنہ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، کانٛہہ أمِس پٮ۪ٹھ درود پٔرۍتن یا مت پٔرۍتن، رب دپان، یہِ چھُنہٕ تُہنٛدٮ۪ن درودن ہُنٛد محتاج۔ مےٚ دوٚپمَس، میانہِ خدایہِ، کیازِ؟ دوٚپُن، أمۍ سا چھِ مےٚ 70,000 فرشتہٕ تھٲمٕتۍ، یِم أمِس شامس چھِ روضہ رسولس پٮ۪ٹھ پران درود۔ کۭتیاہ؟ دوٚپُن، ملکن ہٕنٛز گٔے کتھا، ان اللہ، بہٕ چھُس أمِس پانے درود سوزان۔ کٔمِس؟ جناب نبی تاجدارس۔ گۄڈٕ چھُسس بہٕ، پتہٕ چھُس دِوان حُکم کمن؟ ملائکن۔ 70,000 چھِ شامس پران درود کتہِ؟ دپان یِم ملک چھِ دپان پروردگارس، رۄبا، اسہِ دِتہٕ بیٚیہِ اکہِ لٹہِ موقعہٕ۔ رۄب چھُکھ دپان قیامت کِس صُبحس تام یِیو نہٕ دُبارٕ موقعہٕ کینٛہہ۔ یِمن فرشتن، یِمو اکہِ لٹہِ درود پوٚر کتہِ؟ نبی پاکس سٕنٛدِس روضس پٮ۪ٹھ۔ دپان یِمن یی نہٕ تا دورِ قیامتس تام دُبارٕ موقعہٕ درود پرنس۔ وۄنۍ کۭتیاہ چھِ خداین فرشتہٕ بنٲومٕتۍ؟ رب دپان، یہِ نہ چھُنہٕ تُہنٛدٮ۪ن درودن ہُنٛد محتاج کینٛہہ، البتہ وۄنۍ یُس تاجدارس درود پرِوٕ، تٔمِس چھُ فٲیدٕ پانس۔ یہِ زن فرمو جناب محمد رسول اللہ، دوٚپُن، ہر دۄہ چھُ درود یِوان مےٚ تام سوزنہٕ، مےٚ تام واتناونہٕ، لیکن جمعہ دۄہ چھُس بہٕ پانے بوزان۔ حضورو فرمو، جمعہ دۄہ چھُس بہٕ پانے بوزان، یُس أمِس جمعہ دۄہ کیٛاہ پرِ؟ درود پرِ جناب نبی تاجدارس۔ سوز تاجدار علیہ الصلوۃ والسلامس درود۔ تو پتہ چلا کانٛہہ ؤلیس مٲنۍتن یا مت مٲنۍتن، مےٚ چھَنہٕ تٔمِس سۭتۍ لڑٲے تہٕ نہ چھے ژےٚ تٔمِس سۭتۍ لڑٲے۔ ہاں، ژےٚ مونتھن تہٕ ٹھیٖک، ژےٚ مونتھن نہٕ تہٕ ٹھیٖک، پرواے چھُنہٕ کینٛہہ۔ رب دپان، مجھے اس چیز کی کوئی پرواہ نہیں ہے۔ کیازِ؟ یِمن ؤلین چھُ مےٚ مقام عطا، یِمن ؤلین چھُ مےٚ تھزر عطا، یِمن ؤلین چھُ مےٚ آسُن عطا کوٚرمُت۔ ژٕ مان تہٕ یا مت مان تہٕ، میں نے ان کو مقام عطا کر دیا ہے۔ نگاہ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ یِم چھِ انسان سُنٛد تقدیٖرٕے ہٮ۪کان بدلٲوِتھ۔ کیازِ؟ علامہ اقبال چھُ فرماوان، نگاہ مرد مومن سے بدل جاتی ہے تقدیریں، اگر ہو ذوق یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ یِم چھِ تِم ولی، یِم چھِ تِم باقباز، یِم چھِ تِم اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ، یِمن چھُ خداین سُہ مقام عطا آسان، مگر ہنٛگ تہٕ منٛگ نہٕ، نہ، نہ، ہنٛگ تہٕ منٛگ نہٕ کینٛہہ۔ کیازِ خداین چھُ گۄڈے یِمن ؤلین ہٕنٛزن کراماتن ہُنٛد کتھ منٛز کوٚرمُت؟ قرآنِ مجیدس منٛز کوٚرمُت بیان۔ امام تفسیرین علامہ نیشاپوری علیہ رحمہ تفسیر نیشاپوریس منٛز فرماوان، دپان، یُس ہسا یہِ حضرت بلقیس، یۄس زن امہِ ساتن کافرہ ٲس، مشرکہ ٲس، کیازِ أمۍ ٲس پنٕنۍ زندگی گُزٲرمٕژ تِمن لُکن منٛز یِم آفتابس ٲسۍ کران عبادت۔ کمن؟ یِم ٲسۍ کران آفتابس عبادت۔ یِم ٲسۍ آفتابس پنُن خدا مانان۔ یہِ بوٗز حضرت سلیمان علی نبینا علیہ الصلوۃ والسلام۔ سوٗزِن خط، دوٚپنکھ، تُہۍ اگر پھیٖرِو امہِ چیٖزٕ نِش یہِ تُہۍ کران چھِو، گوٚو ٹھیٖک، پھیٖرِو نہٕ کینٛہہ، جنگ خٲطرٕ روٗزِو تیار۔ کُس سوزان خط؟ حضرت سلیمان۔ کٔمِس سوزان؟ حضرت بلقیسس، یۄس نہٕ امہِ ساتن چھِ آسان مسلمان کینٛہہ۔ فرماوان، بلقیس کا تخت یمن میں تھا۔ کتہِ اوس؟ علامہ نیشاپوری رحمۃ اللہ تعالیٰ علیہ چھُ تفسیر نیشاپوریس اندر فرماوان، کان عرش بلقیس فی اقصی الیمن و سلیمان فی الشام۔ دپان حضرت بلقیس سُنٛد تخت یُس ہسا اوس، یہِ اوس یمنس اندر، مگر حضرت سلیمان یُس اوس، یہِ اوس پانہٕ روزان مُلکِ شامس اندر۔ اتھ کۭژاہ فرق چھِ؟ کتہِ یمن، کتہِ شام، اتہِ چھُ واریاہ فٲصلہٕ۔ مگر حضرت سلیمان چھُ بلقیس سوزان خط، اگر ژےٚ ترٲوٕتھ کتھ سورجس یعنی آفتابس عبادت کرٕنۍ، گوٚو ٹھیٖک، ترٲوٕتھ نہٕ، تیٚلہِ روٗزِو جنگ خٲطرٕ، بہٕ تھاوو نہٕ تُہۍ کُنہِ لایق، بہٕ کرٕ تۄہہِ سۭتۍ جنگ، اعلانِ جنگ۔ امہِ سۭتۍ فرماوان، ییٚلہِ بلقیس یہِ خط روٚٹ، أمۍ سوٗز اورٕ پانہٕ پنُن قٲصد، أمۍ سوٗز یہِ رۄپیہِ ہٮ۪تھ، کیازِ یہِ ٲس واریاہ امیر خاندانٕچ، یہِ ٲس واریاہ زیادٕ مالدار۔ أمۍ تُل مال، أمۍ تُل فلٲنی چیٖز، یہِ سوٗزُن کٔمِس؟ حضرت سلیمانس۔ دوٚپنس، خداین یہِ مےٚ عطا چھُ چھُ کوٚرمُت سلیمان واپس۔ دوٚپنس، خداین یہِ مےٚ عطا چھُ کوٚرمُت، یۄس بادشاہیت مےٚ رۄبن عطا چھِ کٔرمٕژ، یُس تخت مےٚ رۄبن عطا چھُ کوٚرمُت، تتہِ چھُنہٕ چون تخت مُجرا۔ رب چھُ مےٚ امہِ آیہِ عطا کران، جانورن چھُس حکم کران، یِم چھِ یِوان در دربارِ حضرت سلیمان۔ جِنن چھُس ونان، یہِ چھُ یِوان میٲنِس اطاعتس منٛز۔ انسانن چھُس ونان، یِم چھِ یِوان میٲنِس اطاعتس منٛز۔ اِوٕن کہِ ہواہس چھُ ونان حضرت سلیمان، ہوا چھُ میٲنِس اطاعتس منٛز۔ ژٕ کیٛاہ مےٚ رۄپیہِ ہاوان؟ مجھے ان چیزوں کی ضرورت نہیں ہے۔ فرماوان، ییٚلہِ نہٕ ابراہیم، سلیمان علیہ السلامن یِم تحائف، یِم چیٖز قبوٗل کٔرۍ کینٛہہ، امہِ پتہٕ آیہِ حضرت بلقیس۔ فرماوان، أمۍ تُل پنُن لشکر، مگر یتھ تختس پٮ۪ٹھ یہِ بِہِتھ ٲس، یہِ تخت تھووُن ستن کوٹھرٮ۪ن تل۔ کٔژن؟ اللہ اکبر۔ ستن کوٹھرن تل، ہر أکِس کوٹھرِ تھووُن نیٚبٕرۍ کِنۍ اکھ اکھ جنرل۔ أکِس أکِس جنرلس چھُ اکھ اکھ لچھ فوج سۭتۍ۔ یہِ چھُ اتھ حفاظتس تختس، یِمے چھِ کٔژ؟ ستھ کوٹھرِ۔ اللہ اکبر، اللہ اکبر۔ وۄنۍ کُس سا ہیٚکہِ یِمن کوٹھرٮ۪ن ژوٗر کٔرِتھ؟ وۄنۍ کُس سا ہیٚکہِ یہِ تختہٕ أنِتھ؟ وۄنۍ کُس سا ہیٚکہِ یہِ تختہٕ کھُلٲیِتھ؟ کٲنٛسے چھُنہٕ یہِ طاقت۔ حضرت سلیمان علیہ الصلوۃ والسلامس نِش آو ہدہد پرندٕ، دوٚپنس، اے سلیمان، بلقیس درٛایی لشکر ہٮ۪تھ چٲنِس دربارس کُن، وۄنۍ کیٛاہ زن چھُ کرُن؟ فرماوان، یُتھُے یہِ 4 میٖل دوٗر روٗز حضرت سلیمان علیہ الصلوۃ والسلامس نِش، فرماوان، سلیمان علیہ السلامن بُلوو پنُن اکھ اجتماع، یعنی پنٕنۍ یِم سٲری ہوایی یِم أمِس مانن وٲلۍ۔ أمۍ ییٚلہِ اجتماع گاہ لوگ کرُن، تبلیغ لوگ کرُن، وعظ لوگُکھ پرُن، دوٚپنکھ، ہو مےٚ مانن والیو، بلقیسا چھِ درٛامٕژ۔ کتہِ پٮ۪ٹھ؟ یمنہٕ پٮ۪ٹھ۔ یاد تھٲیِو، کتہِ پٮ۪ٹھ؟ یمنہٕ پٮ۪ٹھ۔ کوٚت درٛاے؟ مُلکِ شام۔ کٔمِس سۭتۍ مُلاقات کرنہِ؟ حضرت سلیمان علیٰ نبینا علیہ السلامس سۭتۍ۔ فرمونکھ، او مےٚ مانن والیو، لیکن تُہنٛدِ یِنہٕ برونٛٹھٕے گوٚژھ مےٚ تٔمۍ سُنٛد تختہٕ آسُن دربارس منٛز حٲضِر۔ سُہ کتہِ چھُ؟ کتہِ؟ ستن کوٹھرن۔ أکِس کوٹھرِ چھُ اکھ اکھ لچھ فوج تعینات۔ أکِس کوٹھرِ چھُ اکھ اکھ لچھ فوج۔ ستن کوٹھرن کٔژ گٔے؟ 7 لچھ فوج چھُ بلقیس سٕنٛدِس تختس رٲچھ۔ پروٹوکول کوتاہ چھُ؟ حفاظت کۭژاہ چھِ؟ اللہ اکبر۔ اسما سلیمان علیہ السلام لوٚگ وننہِ، چھا تۄہہِ منٛز کانٛہہ یُس بلقیس سٕنٛدِ یِنہٕ برونٛٹھ یہِ تختہٕ دی دربارس منٛز واتنٲوِتھ، یوٚت أنِتھ؟ حضرت سلیمان علیہ الصلوۃ والسلامن ییٚلہِ خطاب لوٚگ کرُن، اتہِ گوٚو کھڑا جِن۔ کُس گوٚو؟ جِنس چھُ طاقت، چھُنا؟ بنسبت انسان۔ اگر کٲنٛسہِ جِن چھُ آسان، عام انسان چھا تتٮ۪تھ بیٚہوان؟ یہِ چھُ دارِ دروازٕ کران بنٛد، وۄتھان تہٕ ژلان، دپان، "ژھٕننے شوٹھس مُش پُش، تھپھ وپھ، بہٕ کتھ لگہٕ؟" اِوٕن کہِ اڑٮ۪ن پیٖرن تہِ کٔر جِنن تھپھ۔ مےٚ چھِ وٕچھمٕتۍ أڑۍ پیٖر تہِ تُلۍ جِنو تھوٚد، ژھٕنِکھ دارِ کِنۍ۔ دوٚپُس، "ژےٚ نے چھُے نہٕ کانٛہہ مقامے۔" یِم زن جعلی پیٖر چھِ وٕنکٮ۪ن، واجہِ 10-15 ژھٕنکھ نٲلۍ، تسبیحہ ژھٕنکھ نٲلۍ، جاے نمازا رٔٹکھ، بس پھیٖرۍ ہٹرِ پتہٕ ہٹرِ، گرٕ پتہٕ گرٕ، بہٕ چھُسے پیٖر۔ پیٖرس چھُ مقام پننہِ گدِ پٮ۪ٹھ، پیٖرس چھُ مقام پننِس اتھ مسلکس پٮ۪ٹھ، مسندس پٮ۪ٹھ۔ یہِ چھُنہٕ گرٕ پتہٕ گرٕ پھیران۔ فرماوان، اتہِ گوٚو جِن کھڑا۔ قال عفریت من الجن۔ قرآن کرن بیان سورہ نملس اندر۔ ژٕ وٕچھ کیٛاہ اللہ تعالیٰ ہن طاقت کوٚرمُت، ژٕ وٕچھ کُس مقام چھُ اللہ تعالیٰ ہن عطا کوٚرمُت۔ فرماوان، قال عفریت من الجن انا آتیک بہ قبل ان تقوم من مقامک وانی علیہ لقوی امین۔ دپان، اکہِ ساتہٕ گوٚو حضرت سلیمان علیہ السلام جِنا کھڑا۔ دوٚپُن، میانہِ سلیمان، بہٕ حض دِمے أنِتھ۔ کیٛاہ دوٚپنس؟ بہٕ دِمے أنِتھ۔ دوٚپنس، کۭتِس کالس منٛز دِکھ أنِتھ؟ دوٚپنس، میانہِ سلیمان، وُنہِ گوٚژھُے یہِ ژےٚ برخاست مجلس آسٕنۍ کرنَے۔ یہِ مجلس گٔژھ آسٕنۍ برخاست کرنَے۔ تہٕ حضرت بلقیس سُنٛد تخت گژھِ چٲنِس دربارس منٛز حٲضِر آسُن۔ بہٕ حض چھُسے امانت دار، بہٕ حض چھُسے، بہٕ نہ حض کرے نہٕ امانتس خیانت۔ یہِ کیازِ ونان أمِس، بہٕ کرے نہٕ امانتس خیانت کینٛہہ؟ کیازِ بلقیس سُنٛد تخت اوس واریاہ قۭمتی۔ تتھ ٲسۍ ہیٖرٕ، تتھ ٲسۍ جوٲہرات، تتھ ٲسۍ موتی، تتھ اوس سۄن جٔرِتھ۔ یہِ ووٚتھُس، دوٚپنس، بہٕ چھُسے کیٛاہ؟ امانت دار، بہٕ نہ حض کرٕ نہٕ تتھ امانتس خیانت یا سلیمان کینٛہہ۔ سلیمان ووٚتھُس، بیٚہہ سا پتھر۔ کیٛاہ؟ بیٚہہ سا پتھر۔ کیٛازِ؟ دوٚپنس، مےٚ نہ سا لوٚگُکھ نہٕ ژٕ کینٛہہ۔ تیٚلہِ کیٛاہ؟ دوٚپنس، مےٚ گوٚژھ امہِ کھۄتہٕ تہِ جلدی۔ کیٛاہ گوٚژھُم؟ گوٚو سلیمانس چھِ پتہ، میانہِ مجلس منٛز چھُ تیُتھ تہِ بِہِتھ یُس مےٚ امہِ کھۄتہٕ جلدی تہِ دِیہِ أنِتھ۔ تیٚلی تہِ ووٚنُن۔ گوٚو، یہِ گوٚو سلیمان سٕنٛدِ علمُک حال۔ أمِس چھُ یہِ علم کہِ میانہِ مجلس منٛز چھُ امہِ کھۄتہٕ تہِ اعلیٰ انسان بِہِتھ یُس مےٚ امہِ کھۄتہٕ زیادٕ نزدیٖک دِیہِ أنِتھ، تہٕ نبی سٕنٛدِ علمُک مقام کیٛاہ آسہِ؟ یُس تمام پیغمبرن ہُنٛد سردار بنوو ذاتِ پاکہِ حضرت اللہ جل شانہس۔ از چھُ أمسٕے تاجدارس یِوان علمس پٮ۪ٹھ ڈاکہٕ ترٛاونہٕ، دپان سُہ ہسا اوس ان پڑھ۔ استغفر اللہ، استغفر اللہ۔ تٔمِس نہ سا کُنِچ خبرٕے، سُہ کیٛاہ سا کرِ وۄنۍ؟ تٔمِس کیٛاہ چھُ کرُن؟ مگر بدقسمتی چھِ، کیٛاہ کرو؟ اللہ تعالیٰ چھُ قرآن مجیدس منٛز کران بیان، فرماوان، اتہِ ووت سلیمان یِمن، دوٚپنس، مےٚ گژھِ امہِ کھۄتہٕ تہِ جلدی یہِ تخت پننِس دربارس منٛز۔ بلقیس ییٚلہِ یوٚت واتہِ، سۄ گژھِ حٲران گژھٕنۍ، کیازِ تٔمۍ چھُ پنُن تخت واریاہن قُلفن تل۔ فرماوان، یُتھُے یوٚت ووت، اتہِ گوٚو کھڑا۔ قال الذي عنده علم من الكتاب۔ قرآن کران بیان، دپان، امہِ پتہٕ ہسا گوٚو کھڑا سُہ شخص یُس کتابن ہُنٛد علم اوس تھاوان۔ یُس کیٛاہ اوس؟ یعنی عالم اوس، بالفاظ دیگر ؤنِو ولی اوس۔ وۄنۍ ووٚتھ نہٕ جِن کینٛہہ، وۄنۍ کوٚت ووٚتھ؟ وۄنۍ ووٚتھ عالم۔ کُس ووٚتھ؟ وۄنۍ ووٚتھ انسانو منٛز۔ مگر یہِ چھُنہٕ عام انسان، نہ، نہ، نہ۔ یہِ چھُنہٕ لۄکُٹ انسان کینٛہہ، یہِ چھُنہٕ عام انسان کینٛہہ۔ فرماوان اوس سُہ یُس حضرت سلیمان علیہ السلامس کٲتِب اوس، یہِ اوس اسمِ اعظمُک علم زانان، أمِس اوس اسمِ اعظمس پٮ۪ٹھ دسترس، أمِس اوس اسمِ اعظم وِرُد، أمِس اوس اسمِ اعظم اپنومُت، أمۍ اوس اسمِ اعظمس پٮ۪ٹھ عمل کٔرمٕژ۔ دپان، عام انسان چھُنہ ونان، تُہۍ پٔرِو الحمد شریف، پتہٕ دِیِوس پھۄکھ تہٕ أمِس گژھِ کیٛاہ؟ شفا۔ یہِ نہ چھُنہٕ سارنٕے ہٕنٛدٮ۪ن ٲسن منٛز ژٕ پرکھ الحمد شریف تہٕ پتہٕ دِہس پھۄکھ تہٕ پتہٕ گژھٮ۪س شفا۔ گۄڈٕ حض چھُ امہِ الحمد خٲطرٕ بنُن۔ گۄڈٕ چھُ امہِ الحمد شریف خٲطرٕ، چھُنہ؟ أسۍ تہِ زن بناوہو ڈاکٹر پانے، کرہو علاج، چلان چھا؟ ڈاکٹر لیکھان دوا، پتہٕ ییٚلہِ وٕچھان ڈاکٹر أمِس دِوان یِہوٚے دوا، پتہٕ ییٚلہِ گرٕ واتان، یہِ تہِ کران پتہٕ اَمی آیہِ علاج، کھٮ۪وان یِہوٚے دوا پھوٚل، مگر فرق نہٕ گژھان۔ ڈاکٹر صٲب چھُ دَپان، وۄنۍ لگہِ نہٕ یہِ دوا کینٛہہ، وۄنۍ چھُ بدلاوُن، کیٛازِ دود چھُ بڑیومُت۔ دود چھُ بڑیومُت۔ اس لیے پھۄکھ دِنہٕ خٲطرٕ چھُ گۄڈٕ اَتھ پٮ۪ٹھ عمل کرٕنۍ، ییٚمہِ چیٖزُک ژٕ کیٛاہ دِکھ؟ پھۄکھ دِکھ۔ سٲری زن دِہن، فرق چھےٚ گژھان؟ اہن، بہٕ تہِ چھُس دِوان گرِ پننِس بچس پھۄکھ، مگر یہِ چھُنہٕ تیٚلہِ تہِ ودنس ژھۄپہٕ کران۔ وجہ کیٛاہ؟ پتہٕ ییٚلہِ بہٕ کٲنٛسہِ بُزرگ دیٖنس نِش چھُس نِوان، باعمل انسانس نِش، باوقار انسانس نِش، یہِ چھُ أمِس اتھے یوت تھاوان پٮ۪ٹھ، دپان، "نِن سا گرٕ۔" بہٕ ییٚلہِ گرٕ یِوان، یہِ گژھان ٹھیٖک۔ یہِ کیٛاہ وجہ؟ أمۍ چھُ آسان اتھ چیٖزس پٮ۪ٹھ کیٛاہ کٔرمٕژ؟ عمل۔ أمۍ چھُنہٕ حرام آسان پننِس پانس منٛز ژونمُت کینٛہہ، أمۍ چھُنہٕ اپُز ووٚنمُت آسان کینٛہہ، یہِ چھُنہٕ بے نماز آسان کینٛہہ، یہِ چھُنہٕ حرام کھٮ۪ن وول آسان کینٛہہ۔ أمِس منٛز چھُ تقویٰ، أمِس منٛز چھِ پرہیزگٲری، أمِس منٛز چھُ خوف خدا، أمِس منٛز چھُ نبی تاجدار علیہ الصلوۃ والسلام سٕنٛز سیرت۔ کیازِ؟ أمۍ چھِ آسان نبی سٕنٛز سیرت مطالعہ۔ یہِ ووٚتھ، قرآن کران بیان، اتہِ ووٚتھ وۄنۍ عالم، وۄنۍ ووٚتھ نہٕ عام انسان۔ ییٚلہِ عالم ووٚتھ، أمۍ کیٛاہ دوٚپنس؟ قبل ان یرتد الیک طرفک، سلیمان علیہ السلام، بہٕ حض دِمے أنِتھ۔ کۭتِس کالس منٛز دِکھ أنِتھ؟ دوٚپنس، وُنہِ گژھی ژےٚ آسُن أچھن ہیوٚر بۄن کرنے۔ کیٛاہ گژھی آسُن؟ أچھن گژھی آسُن، چشمانِ مبارکن گژھی آسُن ہیوٚر بۄن کرنے۔ یا سلیمان علیہ الصلوۃ والسلام، بہٕ حض دِمے امہِ برونٛٹھٕے ژےٚ یہِ أنِتھ۔ سلیمان ووٚتھُس، واہ، اگر تم نے یہ کام کر دیا، ژٕ چھُکھ تیٚلہِ بوٚڑ کمال وول۔ سلیمانن چھُ وُنہِ أچھ ہیوٚر بۄن کرنے، دپان آصف، ییٚمِس ناو اوس، یُس حضرت سلیمانس اوس کٲتِب، مٲلِس اوسُس ناو برخیا، آصف بن برخیا۔ حسن بھوپالی صٲب لیکھان، دپان، یہِ نسا گوٚو نہٕ پننہِ جایہِ غٲب تہِ کینٛہہ۔ دوٚپُس حسن بھوپالی صٲب، تیٚلہِ کیٛاہ؟ دوٚپُن، غٲب تہِ گوٚو نہٕ کینٛہہ، مگر بلقیس سُنٛد تخت اوٚنُن سلیمان سٕنٛدِس دربارس منٛز۔ سلیمان سٕنٛدِس دربارس منٛز۔ حضرت بلقیس ییٚلہِ اوٚت آے، سلیمان ووٚتھ پننٮ۪ن یِمن حوارین، دوٚپنکھ، ہیو، ٹھیٖک ہا کوٚروٕ، تۄہہِ اوٚنوٕ وۄنۍ یہِ بلقیس سُنٛد تخت، مگر ییٚلہِ سۄ یور یِیہِ، یہِ ژھٕنِو تُہۍ بدلٲوِتھ۔ کُس تخت؟ یعنی بدلٲیِو۔ بہٕ وٕچھٕ بلقیس پرزناویا اتھ تختس کِنہٕ نہٕ۔ ییٚلہِ بلقیس اندر ژایہِ، سلیمان ووٚتھُس، کیا آپ اس تختے کو پہچانتی ہو؟ دوٚپنس، سلیمان، مجھے پہلے ہی ہدہد نے خبر دی تھی، یہ میرا ہی تختہ۔ بے شک تم نبی ہو، بے شک تم پیغمبر ہو۔ یۄس مجوسی ٲس، یۄس یتھ آفتابس کیٛاہ ٲس کران؟ پوٗجا ٲس کران۔ یہِ کرامات وٕچھِتھ کٔمۍ سٕنٛز؟ سلیمان ہیٚکیٛاہ نہ پانے ؤنِتھ ہوہس؟ ہیٚکیٛاہ نہ؟ تٔمِس اوس نہ ہوہس پٮ۪ٹھ حکوٗمت؟ سُہ ہیٚکیٛاہ نہ جانورن ؤنِتھ؟ سُہ ہیٚکیٛاہ نہ بیٚیہِ کٲنٛسہِ ؤنِتھ؟ طاقت اوسُس۔ یا پانے کرِ ہا دُعا؟ ہیٚکیٛاہ نہ کٔرِتھ؟ تٔمۍ کیٛازِ ووٚن أمۍ سٕے؟ تاکہِ کرامات روزِ موجوٗد۔ کیٛاہ روزِ؟ کراماتن گژھِ نہٕ انکار گژھُن۔ وۄنۍ اگر بہٕ شیخ عبدالقادر جیلانی رحمت اللہ تعالیٰ علیہ سٕنٛز ممبرس پٮ۪ٹھ چھُس کرامات بیان کران، نیٚبرٕ کنہِ چھُ مےٚ پننُے مسلمان بوے ونان، یہِ کتہِ سا چھُے ممکن؟ ییٚلہِ آصف بن برخیا سٕنٛز کرامات چھِ ممکن، شیخ عبدالقادر جیلانی سٕنٛز کرامات کیٛازِ چھَنہٕ ممکن؟ سُہ کیٛازِ ہیٚکہِ نہٕ أکِس مہرازس سالٕرۍ ہٮ۪تھ کۄلہِ منٛز واپس کھٲلِتھ؟ کیٛازِ ہیٚکہِ نہٕ؟ تٔمِس چھُ یہِ اختیار دیُتمُت کٔمۍ؟